میون نبی ووت علیہ السلام، دوٚپُن، اے امام، وٕنکٮ۪ن چھنہٕ سۄ حالت، چون نبی ہیٚکہِ گُر مٔلۍ أنِتھ۔ اوٚتُے تام اوس یِمنٕے دۄہن منٛز نبی صٲبن گُر کُنمُت۔ تِم پونٛسہٕ کتھ ٲسۍ بکار کیٛاہ ٲسۍ، مگر امامن ییٚلہِ جگڑٕ لوگ نا، میون نبی ووٚن، دوٚپُن، ژےٚ کیٛاہ چھے گُرۍ سٕنٛز ضروٗرت؟ امام ونان، میانہِ نبی، بہٕ حض کرا سوٲرۍ۔ یورٕ ووت تاجدار، دوٚپُن، اس کا تو گھوڑا ہے، آ تجھے نبی اپنے کندھوں پہ سواری دے گا۔ بہٕ کرٕ عرض، سُہ چھُ چٮ۪وان گُرِس سوٲرۍ، ژےٚ دِیی نبی پننِس پھیٚکِس پٮ۪ٹھ۔ دپان، یُتھُے مےٚ یہِ پننِس دوشے مُبارکس پٮ۪ٹھ کھول نا، اوٚتام واتنووُم۔ مےٚ دوٚپمس، دِل آوا بٔرِتھ؟ دوٚپُن، یہِ ووت واپس۔ حضرت، کمہِ سۭتۍ؟ دوٚپُن، تیُتھ مزٕ آو نہٕ مےٚ، یُتھ أمِس گُرِس پٮ۪ٹھ اوس أمِس بچس۔ أمۍ ووٚننس، کیٛازِ؟ دوٚپُن، تٔمِس گُرِس اوس گژھان کھۄرن دُب دُب دُب۔ اوس، سُہ اوسُس بہٕ پننیو کنو بوزان، اوے ونیامے بہٕ چمہٕ ہا سوٲرۍ۔ زُو ووٚن مےٚ، یا میانہِ نبی، تۄہہِ کیٛاہ کوٚروٕ؟ دوٚپُن، بہٕ درٛاس نٮ۪بر، امام چھُ پٮ۪ٹھ کنی، مےٚ لوگ زٔمیٖنس پنُن پایہِ مُبارک زۄرٕ زۄرٕ لایُن۔ ییٚلہِ أمۍ تہِ بوٗز دُب دُب گوٚو، دوٚپُن، بس حض یا رسول اللہ، میں تو ایسی ہی سواری چاہتا تھا۔ اوے چھُ أمِس امامس خٲطرٕ، یُکنُے چھِوا سٲری؟ میون نبی ونان صلی اللہ علیہ۔ عزیزو، یہِ چھِ اہم کتھ۔ اور یہِ بوزنس چھُ گۄناہ گژھان کہِ تۄہہِ چھُنہٕ مےٚ باسان عقیدہ وقیدہ کِہیٖنۍ۔ نہ، مےٚ باسیو حدیث صحیح چھُ، حضورو فرمو، ذکر الانبیاء من العبادہ، انبیاہن ہٕنٛز ذکر کرٕنۍ چھِ عبادت۔ پتہٕ فرمون، و ذکر الصالحین کفارہ، صالحینن تذکر کرُن چھُ گۄنہن مغفرت۔ تۄہہِ کُس چھُو امام حسینس ہیوٗ صالح باسان؟ تۄہہِ کُس چھُو امام حسنس ہیوٗ نیک باسان؟ تۄہہِ کُس چھُو شاہ ولایتس ہیوٗ نیک باسان؟ صالحینن ہُنٛد تذکر کرُن چھُ گۄنہن مغفرت۔ یتھ گھنٹس ییٖتِس کالس تُہۍ حسین حسین کٔرِو، تیٖتیٛاہ تیٖتیٛاہ گۄناہ گژھن۔ وَن بڑِ اکہِ لٹہِ سبحان اللہ۔ اوے کرے بہٕ گُزٲرِش، اکھ میون ونان، دوٚپُن، یُتھُے یِمن دۄن بچن ہُنٛد معاملہٕ گوٚو، وَن حض کیٛاہ؟ دوٚپُن، بہٕ اوسُس ممبرس پٮ۪ٹھٕے آسان، یُتھُے یِم اندر ٲسۍ اژان مسجدِ اندر، اہن حض، ژٕ کیٛاہ کران؟ دوٚپُن، مےٚ اوس واز پٮ۪وان ترٛاوُن اتی، خطاب پٮ۪وان ترٛاوُن اتی، ان دونوں کو اٹھاتا تھا، اورٕ أنِم تہٕ بیٚہنووُم اکھ یتھ، یُتھُے یِم بیٚہنٲیِم، واز گوٚو اختتام، اتہِ کوٚر صحابین عرض، دوٚپُن، نبی، تۄہی اوسوٕ نا ووٚنمُت، مال دولت چھُ انسانس خدایس نِش دوٗر کران، مال دولت چھُ انسانس أمِس ربس نِش امہِ حال علیحدگی کران۔ مےٚ ؤنۍ تو، یِم تہِ اولادٕے، تۄہہِ کیٛازِ ترٛوو قرآن حدیث اتی تہٕ تُہۍ درٛایوٕ؟ دوٚپُن، ہو میٛانیو یارو، آپ کے اولاد تو صرف اولاد ہی ہیں، میرے یہ دو اولاد بھی ہیں، بلکہ یہ دونوں میرے دین کا حصہ بھی ہیں۔ اوے ما ووٚن خواجن، دوٚپُن، شاہ است حسین، بادشاہ است حسین، دین است حسین، دین پناہ۔ مگر سر داد نداد دست در دست یزید، حقا کہ بنائے لا الہ است حسین۔ خواجہ صٲبن ووٚن نہٕ حسین چھُ دیٖنٕے یوت کینٛہہ، مگر جواب بوزو بہٕ بڑِ۔ دوٚپُن، دیٖن گٔیے کتھا، اکھ چھُ یہِ دیٖنس ڈوٚکھ تہِ، اکھ۔ اہن حض، دوٚیِم، دوٚپُن، اگر مےٚ وٕچھِو، اسلامٕچ تہٕ کلمٕچ بُنیاد چھِ اتے پٮ۪ٹھ پیٚمٕژ۔ اکھ عرض کرٕ بہٕ، اتٮ۪ن گژھِ سوال تہِ، دپن نہ حض، بُنیادے رسوٗلِ خداین ترٲو تہٕ یہِ کپٲرۍ؟ مگر خواجہ ونان ٲسۍ، دوٚپُن، بُنیاد حضور کی ضروٗر ہے، مگر تتھ زندگی دِنۍ، تتھ نویر دیُن، تتھ بجر تہٕ تھزر دیُن، یہ کوئی حسین سے سیکھے۔ ؤنِو کۭتیاہ گٔے شہیٖد؟ 72۔ بڑِ پہن۔ تۄہہِ منٛز ما کانٛہہ مولا یُتھ ییٚمِس پنُن نیٚچوٗ اتھس منٛز مرِ، پتہٕ وسٮ۪س نہٕ اوٚش؟ کِہیٖنۍ آوٕ نہٕ سمجھ۔ تۄہہِ منٛز ما یُتھ کانٛہہ یُس یورے دَپہِ نیٚچوِس، "وَلہٕ بہٕ دِمَے زیٖن تہِ لٲگِتھ، بہٕ دِمَے تلوار تہِ اَتھس کٮ۪تھ، بہٕ دِمَے گُر تہِ یورے گژھ"؟ کانٛہہ مول یُتھ؟ تۄہہِ منٛز ما کانٛہہ مولا یُتھ یُس زَن پننٮ۪ن کورٮ۪ن وٕچھِ یِتھ پٲٹھۍ بے سر و سامان خیمن منٛز، پتہٕ دی ییٖتٮ۪ن پننٮ۪ن بچن ہٕنٛز شہادت؟ اوے آو امام عالی مقام خیمس منٛز، دوٚپنکھ، "مٲنِوا میون؟" وَن حض کیٛاہ؟ دوٚپُن، "گٔژھِو تُہۍ واپس، لڑائی ان کو میرے ساتھ ہے، جھگڑا ان کا میرے ساتھ ہے، تُہۍ نیٖرِو، اَتہِ چھِ بیٚنہِ تہِ، اَتہِ أمِس ونان واپس، دپنس، "کٹیں گے، مٹیں گے، ساتھ رہیں گے۔" لگن یِکوٹے گژھو، الگ الگ نہٕ کینٛہہ۔ کیازِ؟ دوٚپُن، جب رسول اللہ کے صحابہ نے اپنی پیٹھ دشمنوں کو نہیں دکھائی تو رسول اللہ کے اولاد کہاں پیٹھ دکھا سکتے ہیں؟ اکہِ اکہِ اگر اسہِ انتقال کرِ، شہید کرِ، کوئی پرواہ نہیں۔ اوے چھُ میون امام سوزان أکِس أکِس، یہِ کُنہِ چھُوا؟ مگر یہِ بوٗزیو وارٕ، معموٗلی چھُ بچس تکلیف آسان، 5 دۄہن چھُنہٕ نٮ۪مازے پران۔ معموٗلی چھُ بچس تکلیف آسان، 6 6 دۄہن چھُ ہسپتالن اورٕ یورٕ پھیران۔ مگر ییٚمِس أکِس أکِس تیٖر آسہِ یِوان، پتہٕ آسہِ تٔمسٕے تٔمسٕے اتہِ انان واپس۔ اوے ووٚن نا کٔمۍ تام، دوٚپُن، سہل چھا مہراز سنبراوٕنی، اکی اکی تِمے پتھر ساوٕنی۔ سہل چھا مہراز سنبراوٕنی، اکی اکی تِمے پتھر ساوٕنی۔ ماہ مبارک کٔرِتو تس مٲلِس شُرٮ۪و تہٕ شہیدا ییٚمہِ دفنو۔ صلی اللہ۔ محمد و۔ أسۍ کیٛاہ چھِ از اہلِ بیتن درود بغٲر ہٮ۪کان دِتھ؟ تُہۍ چھِو حض ییٚتھۍ؟ کیٛاہ چھِو دِوان؟ ایک کام ان کا ہم کرتے نہیں۔ وۄنۍ اوس درودٕے یوت، یہِ تہِ پوٚروٕ نہٕ سیوٚد مےٚ باسان کِہیٖنۍ، ما پوٚروٕے؟ اگر چھُو لولہٕ وٲلی، تیٚلہِ ؤنِو صلی اللہ۔ بیٚیہِ رژھا۔ آلِ۔ جوانو، ثبوت دِیِو اَمہِ کُے واسہٕ۔ وآلِ بیت۔ اوے کربارس محرم پٮ۪ٹھٕے لوٚگ نا شروع۔ اکھا اکھا چھُ أمِس یورٕ پٮ۪وان سوزُن۔ سُہ چھُ تورٕ واریاہن یزیدین ماران، مگر ٲخٕر چھُ أمِس بچس پٮ۪وان شہید۔ یِہوٚے چھِ تاریخ پٔرمٕژ اَسہِ۔ سُہ سُہ نفر چھُ پانے انان امام عالی مقام۔ یہِ چھُ واتناوان بیٚیہِ خیمس تامتھ یِمن۔ اتی چھُکھ ونان، رۄبا، یہِ اکھ تہِ کرُن قبوٗل۔ ییٚلہِ وارِ واس میانیو جوانو پننِس عیالس پٮ۪ٹھ، یہِ کُنُے چھوا؟ وۄنۍ کیٛاہ ونہِ ہاو؟ گٔے تہٕ گٔے۔ وۄپرٕے، وَل پنٕنۍ۔ وۄنۍ ہا نا؟ مگر میون امام ونان، دپان، ییٚلہِ علی اکبر سٕنٛز وٲرۍ وٲژ، میں نے تلوار بھی اس کو خود دے دی، گھوڑا بھی تیار کیا، زیٖن ونان، یتھ چھُ سُہ تہِ لوگمس۔ اب میں نے اس کو رخصت کرنا چاہا، مگر دپان، واریاہ خاتوٗن وس اتھ خیمو منٛز، یِمو ووٚن، یُس یورٕ گوٚو، سُہ آو نہٕ تورٕ واپس، بہتر گژھِ ہا اگر أسۍ واپسی کرو، صلاح سمجھوتہٕ کٔرِتھ، مگر امام ما مانہِ میانہِ جوانو بزرگو، أمِس چھَنا پنٕنۍ نبیَن کٔرمٕژ تربیت، گۄڈَے سۄ بوزناوتھ بہٕ وٕنۍ۔ دپان، یام أمۍ یورٕ پنُن اولاد سوٗز، حیدرِ کرار سٕنٛز سۄ گرٕج، حیدرِ کرار سٕنٛز سۄ بہادُری، سُہ خوٗن چھُ کھولان تمام کربلہٕکٮ۪ن تِمن یزیدی فوجن، 24,000 چھِ تھر اژان۔ اتھ اندر چھُ امام عالی مقام سُنٛد نیٚچوٗ علی اکبر ونان، واریاہ یِم مےٚ نِش آیہِ، ان کو میں نے ایک ایک قتل کر دیا۔ دپان، یِمو کوٚر پانہٕ ؤنۍ مشور، یہِ نا پیٚیوٕ نہٕ یِتھ پٲٹھۍ، یوٚتام نہٕ یِکوَٹہٕ أمِس پٮ۪ٹھ حملہٕ کٔرِو۔ ہر کوئی ارد گرد آ گیا۔ یُتھُے أمِس تیٖر برسایکھ، یہِ تہِ آو گُرِ پٮ۪ٹھ بۄن لاینہٕ، میانیو جوانو۔ میرا امام، امام عالی مقام، تنے ووٚنمو، یُتھ مول آسیا کُنہِ، ناراض گٔژھِو نہٕ کینٛہہ، یہِ چھُ أمِس بچس تہِ انان وارٕ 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 خیمن کُن۔ اس کو بھی شہید ہونا پڑا، حتیٰ کہ وۄنۍ روٗد زٕے نیٚچی۔ یہِ کُنُے چھوا؟ اکھ اوس علی اوسط، ییٚمِس امام زین ال، یِم چھِنہ زٕ ژور نفر کتھ کران، تُہۍ ما چھِو وننٕے، أمۍ سُنٛد ناو ہیوٚن تہِ چھُ ثوابٕے۔ امام زین ال، بیٚیہِ روٗد تتہِ لۄکُٹ علی، بیٚیہِ ہن ؤنِو۔ ؤنِو، علی اصغر چھُ 6 رٮ۪تن ہُنٛد، یہِ کوٚت سوزہون؟ تُہۍ چھِو حظ ییٚتہِ سٲری؟ اَتہِ چھُ وۄنۍ علی امام زین العابدینٕے یوت، مگر رِوایتن تاریخس منٛز ییٚلہِ تُہۍ پٔرِو، دَپان أمِس اوس واریاہ کال بٮ۪مار گوٚمُت، یہِ اوس نہٕ ہٮ۪کان وۄنۍ اَتہِ تھوٚد ووٚد باقٕے چیٖز ؤتھِتھ۔ یِمو ییٚلہِ اوٚت واپس واتنو پنُن وجوٗدِ مُبارک، یہِ وَنان امام عالی مقام، دَپان چھُکھ بہٕ گژھٕ وۄنۍ پانے۔ اَتھ دَپان امام زین العابدین ووٚتھ تھوٚد، دوٚپُن، بابا، ابھی تو آپ کا دوسرا بیٹا زندہ ہے، بہٕ حظ گژھٕ پانے۔ مگر امام عالی مقامن کوٚر انکار أمِس، دوٚپُن، ژٕ چھُکھ اکھ بٮ۪مار، بیٚیہِ چھُنہٕ ییٚتہِ یِمن کورٮ۪ن ڈکھِ کٕہٕنۍ یا حفاظتس کٕہٕنۍ، یِمن کُس واتنایہِ واپس؟ امہِ حالہٕ میانیو جوانو مدینہ۔ توے موٗجوٗب چھُ امام عالی مقام ونان، دپان، 9 محرم ییٚلہِ آو، امہِ برونٛہٕے چھُ ونان زینب رضی اللہ عنہا، امام حسینس گٔے بیٚنہِ، مگر یپٲرۍ واتہِ أمِس علی اصغرس رشتس منٛز پۄپھ۔ یہِ دپان، مےٚ ووٚنمس، یہِ حظ چھُ بچہِ ودُن ہٮ۪وان زیادٕ، بہٕ دیاناوہس دۄد، مگر چانہِ خاندارنہِ چھُ تھنن دۄد مۄکلیومُت۔ اے امام عالی مقام، ولہٕ حظ کرکھ نا مہربٲنی، أسۍ گژھو یِمن منٛگو ییٚمِس خٲطرٕ تریش۔ امام عالی مقامن تُل لۄکُٹ بچہِ، میانیو جوانو، وُنی ووٚنمو، کٔمِس آسہِ تۄہہِ منٛز یوٗتاہ دِل دوٚر، کٔمِس آسہِ ییٖژاہ بہادُری، دیٖنہٕ خٲطرٕ کُس دِیہِ ییٖتیٛاہ پنٕنۍ لۄکٕٹۍ لۄکٕٹۍ عیال تہٕ اولاد؟ ییٚلہِ دپان أسۍ وٲتۍ اوٚت، نہرِ فراتس اوسُکھ پہرٕ دیُتمُت، یہِ چھُ پوٚز، مگر امام عالی مقامس ٲس جرأت ییٖژاہ، اس نے پھر بھی نہرِ فرات سے پانی کی مشک کو لایا۔ مگر یِمو یزیدیو یا وُچھ، أمۍ أنۍ تریش، دوٚپُکھ، اگر یِمو تریش چیٚیہِ، بس ہمارا مسئلے ختم ہو جائیں گے، أسۍ کیٛاہ کرو پتہٕ، أسۍ ہٮ۪کو نہٕ پوٗشِتھ۔ تیٖر آو، رِوایتن منٛز چھِ زٕ قٕسم، تِم بوٗزِو تُہۍ تہِ۔ اکھ چھِ أمِس آیہِ یتھ حلقہِ مُبارکس، امام عالی مقام سٕنٛدِس لۄکٹِس نیٚچوِس علی اصغرس۔ بیٛاکھ چھُ میانیو جوانو بُزرگو، أمِس اوس دہانہِ مُبارک یلہٕ تریشہِ باپتھ، سُہ آو اپٲری سۄ تیٖر، یہِ چھُ واپس یِوان، اپٲری گژھان چھُ حلقہِ مُبارکس منٛز پیوستہٕ۔ ناراض گٔژھِو نہٕ کینٛہہ، ؤنِو وۄنۍ ییٚمِس بچہٕ آسہِ اپٲری زِندٕ نیوٗن یورٕ، تریشہِ باپتھٕے یوت اوس مسلہٕ۔ مگر ییٚلہِ وۄنۍ أتی میانیو جوانو بُزرگو أمِس تیٖر پیٚیہِ یُن، تیٖر کُلُن نٮ۪بر، اتی تُلُن یہِ خوٗن، جواب میں بلند آواز کا منتظر رہوں گا۔ خوٗن تُلُن، یہِ لویُن آسمانس، ووٚنُن ربس، دوٚپُن، میرے اللہ، یہِ کٔرزِ یہِ خوٗن تہِ پننہِ دربار قبوٗل۔ اوے ووٚن کٔمۍ تام میانیو جوانو بُزرگو، تۄہہِ تہِ آسہِ بوٗزمُت، دپان، 18 وُہرِس مہرازس رۄخصت دیُتُن تس جان بازس، چھا کانٛہہ اماما امہِ آیے، چھا کانٛہہ اماما امہِ آیے؟ اہن حظ، کِتھ پٲٹھۍ؟ دوٚپُن، پنُن گرٕ ییٚمہِ سورُے لُٹو، صلی اللہ۔ بڑِ پایہِ واسہٕ۔ اتہِ روٗز وۄنۍ کتھ یی، یُکنُے چھِوا سٲری؟ وۄنۍ ما روٗد کانٛہہ بچے؟ أمِس أکِس ووٚنُن، دوٚپنس، "ژٕ حظ کٔرزِ یِمن دۄن تھپھ۔" اہن حظ، کیازِ؟ دوٚپُن، "ژےٚ چھے یِمن ہٕنٛز ذِمہٕ دٲری، یِم نیٖزٮ۪کھ مدینہ واپس۔" یہِ ووٚنُن امام زین ال۔ ؤنِو وۄنۍ میانہِ کنہِ چھُ با خۄدا، تمہِ ساتہٕ کیٛاہ آسہِ تٔمِس ماجہِ گوٚمُت، ییٚمہِ ساتہٕ یہِ تیٖر آسٮ۪کھ نٮ۪بر کوٚلمُت یا حلقہِ مُبارکہٕ منٛز، نتہٕ آسٮ۪کھ کوٚرمُت امہِ دہانہِ مُبارکہٕ منٛز۔ اہن حظ، یُتُے یوت گوٚوا نانا، دپان امام عالی مقام 9 محرم ووت۔ کٔژ؟ مختصر چھُس بہٕ عرض کران وقتس وٕچھِتھ۔ 9 محرم ووت۔ اہن حظ، ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، أمۍ دۄہ پوٚر مےٚ واز پننٮ۪ن تمامن۔ مےٚ دوٚپمکھ، یِمن چھِ بیٚیہِ لڑٲے مےٚ سۭتۍ، نیٖرِو، یِمو مون نہٕ کینٛہہ۔ اہن حظ، وۄنۍ دوٚپُن، 9 محرم چھُ ہر کانٛہہ خیمس منٛز عبادت کران۔ تۄہہِ اگر زُوَس پٮ۪ٹھ بٔنِتھ یی، أسۍ چھا مسجد اژان؟ نہ، بڑِ پایہِ ؤنِو۔ اتنی لاشوں میں بھی انہوں نے نماز نہیں چھوڑی ہے۔ اور ییٚلہِ نماز شروع گٔے، اہن حظ، وۄنۍ دوٚپُن، راتھ لٔج ادا گژھنہِ۔ امہِ پتہٕ چھُ فجر تہِ یِوان پرنہٕ۔ فجرس پٮ۪ٹھٕے گوٚو امام عالی مقام۔ دوٚپُن، بہٕ ہسا نیرٕ وۄنۍ پانے، تِکیازِ اتہِ بچو۔ اکے، تُہۍ چھِو حظ ییٚتہِ؟ أمِس یہِ بٮ۪مارس۔ تٔمۍ سٕے خٲطرٕ۔ یہِ چھا یِہوٚے سَمجھ؟ یہِ چھا مسجد خٲطرٕ؟ اچھا، محمد شفیع زرگر چھُ پُلوامہِ پٮ۪ٹھ یور آمُت، یہِ ایکیوٗٹ برین ٹیوٗمر چھُ یِمن۔ نیو دہلی ہاسپٹلس منٛز چھِ currently admitted at Apollo Hospital, New Delhi. He requires emergency surgery this week. ییٚتھۍ ہفتس منٛز چھِ أمِس ایمرجنسی سرجری، ہاں، with an estimated cost of Rs 25 lakh. 25 لچھ رۄپیہِ چھِ أمِس لگان۔ Patient is three daughter, patient has اوسا کینٛہہ لیکھُن کِنہٕ is ہتو؟ Three daughters and a son. ییٚمِس چھِ ترٛےٚ کورِ، بیٚیہِ چھُس اکھ نیٚچُو۔ تہٕ بہٕ کرٕ گُزٲرِش، دَپان، we humbly request your support through صدقہ، زکوٰۃ، نیاز، خیرات، etcetera, or any contribution. گُزٲرِش کرٕ بہٕ، دَپان، یہِ ہسا چھُ اَسہِ بٮ۪مار پُلوامہِ پٮ۪ٹھ، برین ٹیوٗمر چھُ یِمن، اَمہِ خٲطرٕ چھُ جمع کرُن۔ تہٕ بہٕ کرٕ گُزٲرِش، بیٚیہِ کرہوس دُعا تہِ، اللہ تعالیٰ کٔرِن تِمن سارنٕے بٮ۪مارن شفا، یِم ییٚتہِ بٮ۪مار تِمن تہِ بخشن شفا۔ اچھا، یہِ کَمہِ خٲطرٕ چھُ؟ مسجد، تُہۍ چھِوا مسجد شریف؟ یِم چھِ مسجد شریف خٲطرٕ کران، اَمہِ پتہٕ یُس نفر وتھِ، سُہ وتھِ أمۍ سٕے بٮ۪مار سٕنٛدِ خٲطرٕ، تِمن تہِ کٔرۍزیو تُہۍ معاونت۔ اللہ تعالیٰ کرِ تۄہہِ تہِ آباد انشاءاللہ۔ یِم چھِ اَسہِ یِم کران مسجد خٲطرٕ، مگر تِمن دیٖزیو تُہۍ تھوڑا بھرپوٗر تعاوُن، تِکیازِ 25 لچھ رۄپیہِ چھنہٕ مخول کتھ کینٛہہ جمع کرٕنۍ۔ اور أمِس چھِ ترٛےٚ کورِ تہِ بِچٲرِس، بیٚیہِ چھُس نیٚچوٗ اکھ تہِ۔ یِم آے یپٲرۍ، بہٕ کرٕ گُزٲرِش تۄہہِ سارنٕے، 50، 100، 200، 300، 500، 1000، ییٚمِس یوٗتاہ طاقت آسہِ، سُہ کرِ یِمن انشاءاللہ۔ اکھ لڑکی چھِ اَسہِ، یہِ چھےٚ مسجد شریفس دِوان بالی، مسجد شریفس دِژمٕژ بالی معنی دوٗر، ہاں، مسجد شریفس۔ یِم چھِ ونان دُعا۔ کمہِ خٲطرٕ دُعا؟ اور ایک لڑکی نے دعا مغفرت 100 روپے، ایک اور شخص نے دعا کے لیے بیٚیہِ 100 روپے۔ دُعا کرٕ بہٕ سارنٕے خٲطرٕ، أمِس بچی تہِ، أمۍ چھُ کنُک دوٗر دیُتمُت مسجد شریفس۔ اللہ تعالیٰ کٔرِنۍ یِمن آباد۔ یِم آے حضرت، وۄنۍ تھٲیزیو یِمن تہِ قدر، یہِ چھُ پُلوامہِ پٮ۪ٹھ ووتمُت بِچور یور، أمِس تہِ آسہِ آش اُمید۔ اور صوت الاولیاء پر ہر کسی کو امیدیں ہی ہیں انشاءاللہ۔ عقیدٕ لحاظ تہِ اگر وٕچھِو تہٕ ییٚتھۍ پٮ۪ٹھٕے روٗز وۄنۍ لاسٹٕچ نظر، اَتہِ ہیوٚر چھَنہٕ وۄنۍ نظرٕے کُنہِ پٮ۪ٹھ۔ اگر بدل کُنہِ حساب تہِ وٕچھِو، عملہِ لحاظ تہِ، تہٕ سۄ تہِ چھِ اَتے۔ وۄنۍ اگر بدل کٲنٛسہِ بٮ۪مارس، پیشنٹس تہِ بِچٲرِس نظر، تہٕ سۄ تہِ چھَس اَتے۔ 100 رۄپیہِ، 50 رۄپیہِ، 200 رۄپیہِ، یُتُے تیُتُے طاقت تۄہہِ آسہِ، اللہ تعالیٰ کَرِوٕ تُہُنٛدۍ خانہٕ آباد انشاءاللہ۔ یِمن کٔرِو معاونت، رۄب تھاوِوٕ تۄہہِ تہِ سلامت سارنٕے۔ اور توٚتام پرس بہٕ بیٚیہِ تہِ، دپُس، 18 وُہرِس مہرازس رخصت دیُتُن تس جان بازس، چھا کانٛہہ اِماما اَمہِ آیہِ ییٚمہِ پنُن گرٕ سورُے لُٹو۔ صلی اللہ۔ واہ واہ۔ بیٚیہِ رژھا۔ آلِ و اصحابِ۔ وۄنۍ روٗد اَتہِ کُنُے زوٚن امامِ عالی مقام امامِ۔ نہ، ییٚلہِ تۄہہِ یِژٕے آواز چھو، تیٚلہِ یہِ چھُ یِہَن تہِ وَنان، مےٚ باسان زاہد صٲبٕے۔ تہٕ تۄہہِ چھُو نہٕ باقیَن کھسان کِہیٖنۍ، ما چھُو کھسٲنی؟ وَنیٛومو نا، أمۍ سُنٛد ناو تہِ چھُ گۄنہَن کرناوٕنۍ، اَمہِ پَتہٕ ما ہٮ۪کہٕ بہٕ ؤنتھٕے؟ اہن حظ، اَتہِ روٗد وۄنۍ اَکَے امامِ عالی مقام امامِ رحمت اللہ رضی اللہ تعالیٰ عنہ۔ اہن حظ، وۄنۍ کیٛاہ گوٚو؟ دَپان امامِ عالی مقام، یُتھُے صُبحن فجر نماز پٔر تہٕ میں نے اپنے گھوڑے کو سجانا شروع کر دیا۔ مےٚ تُج پننِس مٲلِس حیدرِ کرار سٕنٛز تلوار۔ یُکنُے چھوا؟ اہن حظ، وۄنۍ کیٛاہ کوٚرُکھ؟ دوٚپُن، یہِ گُر ہٮ۪تھ درٛاو وۄنۍ امامِ عالی مقام۔ میٛانیو بُزرگو، میٛانیو جوانو، اتھ میدانِ کارزارس کُن۔ دوٚپُن، مگر یا مےٚ أمِس گُرِس زیٖر دِژ پکنہٕ خٲطرٕ۔ اہن حظ، ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، واریاہ کال گوٚو، مگر یہ گھوڑا چلنے کا نام نہیں لیتا ہے۔ بہٕ تھاوٕ ہا گۄڈَے ؤنِتھ، ؤنِو، کورِ کۭژاہ چھِ مٲلِس سۭتۍ اٹیچمنٹ آسان؟ تُہۍ چھِو حظ ییٚتۍ؟ او، باپ مرد ہو کر زیادہ پیار بیٹے سے نہیں کرتا ہے، یوٗت أمِس لو پیار چھُ آسان پننہِ۔ فیکٹ چھُ یہِ، یہِ اگر ؤنِوس وۄنۍ سپرچول نہٕ کینٛہہ، اتنا بولو، یہ یونیورسل ٹروتھ ہے۔ تِکیازِ اتھ منٛز چھُ تۄہہِ ییٖژہن بوزُن کائنات کِس نبی پاک علیہ السلام سُنٛد حدیث۔ تِمو فرمو، انا ابو البنات، بہٕ چھُس کورٮ۪ن ہُنٛد مول۔ یِم ٲسۍزیوکھ رچھان، یِمن ٲسۍزیو واتان۔ اوے ونان امام عالی مقام، دپان، یُتھُے مےٚ گُرِس زیٖر دِژ، مگر یہ گھوڑا چلنے کا نام نہیں لیتا ہے۔ مےٚ ترٲو بۄن پہمتھ نظر، ییٚمِس کیٛاہ دلیل گٔے؟ اما میٲنۍ کوٗر 9 پٮ۪ٹھ 13 ؤرِش، علماء لیکھان، یہِ آمٕژ أمۍ کرمٕژ دۄنوَے گُرِس بُتھِ زنٛگہٕ زٕ بنٛد، تِم رچمژ پننٮ۪ن یِمن دۄنوٕنی بازوے مبارکن منٛز۔ امام عالی مقام ونان، بہادری تہِ گٔے کتھا، لیکن یہاں مجھے اپنے آنکھوں سے آنسو کو چھلکنا پڑا۔ یا مےٚ تہِ ودُن لوگ، مےٚ دوٚپمس، کوٗری، ژےٚ کیازِ گٔیکھ کمزور؟ آپ ایسا کیوں کر رہی ہو؟ دوٚپُن، أمۍ ییٚلہِ نہٕ مونمُے یَلہٕ ترٛاوُن۔ دوستو، بزرگو، امام عالی مقام ووٚتھ گُرِ پٮ۪ٹھ بۄن۔ دوٚپُن، بیٹا، کیٛاہ دلیل؟ یہِ آیہِ اورٕ، أمۍ ترٛایہِ گُرِ زنٛگہٕ یَلہٕ تہٕ روٚٹُن مول نالہٕ متہِ۔ اتی ووٚننس، بابا، یُس یُس تہِ وُنیُک تام اتھ مٲدانس منٛز گوٚو نا، وہ وہاں سے واپس نہیں آیا۔ یُس یُس تہِ یورٕ گوٚو، وہ واپس نہ آیا۔ اہن حض وۄنۍ۔ دوٚپُن، میں یتیم نہیں ہونا چاہتی ہوں میرے بابا۔ اسہِ کُس نی مدینہ، اسہِ کُس واتناوِ روضہ اطہر، اسہِ کُس واتناوِ پنُن گرٕ؟ یہاں آپ کی کتنی شہزادیاں ایسی ہیں، یِمن شہزادین چٲنۍ ضروٗرت چھِ، اے میانی باب۔ یُتُے اوس ونُن، امام عالی مقام ونان، یہ تو بیٹی کا پیار تھا۔ اوے اگر تۄہہِ آز تہِ کانٛہہ مول وٕچھُن کورِ خاندر کران، ؤنِو، خاندر چھا خوشی کِنہٕ غم؟ اتھ خوشی منٛز تہِ چھُ مٲلِس ییٖتۍ ییٖتۍ بٔڑۍ اوش پھیرِ وسان۔ أمِس چھُ کلہٕ دود آسان کوٚرمُت، یہِ چھُنہٕ کن اندر اژان۔ أمِس ونان، کیٛاہ گوٚوُے؟ دوٚپُن، بس، أمِس کورِ ہُنٛد چھُم پھیران۔ مگر ییٚمِس کوٗر آسہِ نالہٕ متہِ رٔٹِتھ، امہِ موٗجوٗب کہ آپ کو شہید ہونا ہے، أمِس مٲلِس جرأتس سلام واللہ۔ اوے کرٕ بہٕ گُزٲرِش، کٔمۍ تام ووٚن، مےٚ باسان تۄہہِ تہِ، دوٚپُن، آسمانن تہِ گٔے چاکھ ٲخر ییٚلہِ ژٕ تنہا درٛاکھ، مبارک شوٗبی اتھ جرأتس، ییٚمہِ کائناتس پھٮ۪کُن تھوو۔ صلی اللہ۔ واہ واہ۔ بیٚیہِ رژھا بڑِ پہن۔ لمحمد و اصحابہ۔ یُتُے نہ میانیو جوانو، ییٚلہِ أمۍ دِلاسہٕ دیُت، أمۍ کٔر یہِ کوٗر وۄنۍ پننہِ پۄپھِ حوالہٕ۔ اَتی ییٚلہِ کوٗر پھِرُن واپس، أمِس زینب رضی اللہ عنہَس ووٚنُن، دوٚپُن، میٲنۍ بیٚنی، اگر میں واپس آیا، تیٚلہِ چھُس ذمہٕ دار بہٕ واپس پکناونس۔ اگر میں کربلا کے میدان سے زندہ واپس نہ آیا، تیٚلہِ چھے ذمہٕ دٲری ان سبوں کو مدینہ واپس پہنچا دینا۔ دپان امام عالی مقام، وۄنۍ گوٚو شروع میانہِ لڑنُک ٹائم، میانیو جوانو۔ خبر کۭتیاہ ٲسۍ یزیدی افواج، فوج، یِم مےٚ قتل کٔرۍ تہٕ بواصل جہنم واتنٲے۔ اہن حض، تیٚلہِ کیٛاہ گوٚو؟ دوٚپُن، مگر یُتھُے یِمو پانہٕ ؤنۍ مشور کوٚر، یہِ نہ پیٚیہِ نہ اکہِ اکہِ، اگر لچھ نفر دِنِو نا، خبر کۭتیاہ بہادر دِنِو نا، اس میں تو میرے حیدر کرار کا علی کا خون دوڑ رہا ہے۔ اوے موٗجوٗب چھُ ضروٗرت أمِس کٔرِو یکدم یکبارگی حملہٕ۔ یِم آیہِ سٲری أنٛدۍ أنٛدۍ میانیو جوانو۔ اگر تُہۍ روایت پٔرِو، تاریخ پٔرِو، 72 تیٖر چھِ بدنہِ مُبارکس یِوان۔ اگر ییٚتہِ اکھ یی، پتہٕ وٕچھ کٔژ دگ چھِ لۄکٕٹۍ کٔنٛڈِ سۭتۍ کران۔ ییٚمِس جسمس آسن 72 تیٖر آمٕتۍ، اس کی کیا حالت ہوئی ہوگی؟ وۄنۍ اگر تُہۍ تہِ بوٗزِو میون امام عالی مقام ونان، دوٚپُن، یِمے 72 تیٖر کھٮ۪تھ ییٚلہِ بہٕ گُرِ پٮ۪ٹھ ؤسۍ پیوس نا۔ أتھۍ ووٚن سرفراز صٲبن، دوٚپُن، کربلس منٛز یہِ کیٛاہ گوٚو حسین بر زمین پیوٚو، زمینو تہِ تمہِ ساتہٕ تراس کھیوٚو، وآل بيت۔ امام عالی مقام چھُ میانیو جوانو ؤسۍ پیوان۔ علماء فرماوان، روایت وٲلۍ ونان، دپان امام عالی مقامس روٗد نہٕ وۄنۍ سُہ تاب لڑنُک وۄنۍ واپس کینٛہہ۔ اہن حظ، أمۍ کیٛاہ کوٚر؟ دوٚپُن، بس اتنی مہلت مانگی یتھ منٛز بہٕ ربِ کعبہ سجدٕ ہٮ۪کہٕ مکمل کٔرِتھ۔ یام یِمو پنُن سرِ مبارک ترٛوو نا، اتنا جوانو مجھے کہنے دو، اتنی حالت ابتر ہونے کے بعد بھی امام عالی مقام نے سجدہ کرنا نہ چھوڑا۔ یام یِمو سجدٕ ترٛوو، وۄنۍ ہیٚیا یہِ سجدٕ پٮ۪ٹھ سرِ مبارک تھوٚد تُلُن، بس تیٚلہِ کتہِ روزِ ہا کانٛہہ زِندٕ؟ شُمرِ لعینن کوٚر یِمن سۭتۍ مشور، دوٚپُن، اگر مےٚ ؤنِو، میں اس کی گردن اسی سجدے میں کاٹ دیتا ہوں۔ دپان شُمر واریاہ کال گوٚو، کۭتیاہ سبحان ربی الاعلیٰ آسن گٔمٕتۍ، اس نے اپنے سر مبارک کو نہ اٹھایا۔ اما امامن کیازِ کوٚر یوٗت زیوٗٹھ؟ دوٚپُن، میرے آقا، آپ نے بھی لمبا کیا تھا۔ نہ، نہ، لولہٕ ؤنِو محبتن سٲری۔ مگر اس میں 50 بار پڑھنا پڑا، 100 بار سبحان ربی الاعلیٰ پڑھنا پڑا۔ مگر میرے بابا، وٕنکیٚنٕے تھاو یہِ کتھ، اہن حظ کۄس؟ دوٚپُن، تتہِ پیوٚو 100 لٹہِ پرُن، لیکن میرا یہ سجدہ آج تک نہیں، بلکہ قیامت کی صبح تک سجدہ ہی مانا جائے گا۔ مسجد دِوان 500 رۄپیہِ دعایہِ مغفرت، جوان اکھ، اللہ تعالیٰ کٔرِن یِہنٛدِس مٲلِس مغفرت۔ مےٚ روٗدۍ 2 منٹ، یِم کرٕ بہٕ دعا وعا سٲری، پتہٕ گۄڈٕ بوٗزِو تُہۍ۔ امام عالی مقام سُنٛد میانیو جوانو وۄتھان سرِ مبارک وۄنۍ تھوٚد، یام نبی کریم علیہ السلامن ہٕنٛدِس امام عالی مقامس سرِ مبارک چھُ الگ گژھان۔ یورٕ ونان واپس زینب رضی اللہ عنہا، دوٚپُن، مےٚ توٚگ پانہٕ پننیو کنو بوزُن۔ اگر بوٗزمٕژ آسِوٕ روایت، بہٕ چھُس پننٮ۪ن روایتن ذمہٕ دار، یِم بہٕ بیان کرٕ۔ بہٕ ونو اتھ پٮ۪ٹھ، بوزو بہٕ جواب پٮ۪ٹھ، شاید آخری ہوگی۔ دوٚپُن، یام سرِ مبارک الگ گوٚو نا، میں نے اللہ اکبر کی کئی صدائیں اپنی کانوں سے سن لی۔ اوے ووٚنُکھ، دپان اتہِ تُلُکھ سرِ مبارکس نیزس پٮ۪ٹھ، یام یہِ کھڑا کرنہٕ آو نا۔ اہن حظ، اتہِ کیٛاہ گوٚو؟ دوٚپُن، یِمو کیٛاہ سا کوٚر، خیمہٕ زٲلِکھ، تمام چیٖز کٔرِکھ، بہٕ ونہٕ نہٕ سٲرٕے ہن کینٛہہ، اکے منٹ چھُ یہِ سورُے خیمہٕ یِم زالنہٕ پتہٕ۔ حضرت، وۄنۍ کوٚت گٔے؟ دوٚپُن، أسۍ کیٛاہ سا پکنٲیِکھ، اسہِ گنٛڈِ یِمو رزٕ، اسہِ گنٛجہِ یِمو ششتٕرو، یِم ہسا ہانکلہٕ۔ اہن حظ، پتہٕ دوٚپُن، حضرت سکینہس تہِ گنٛڈُکھ یتھ حلقہِ مبارکس۔ تۄہہِ آسہِ سۄ کتھ یاد، اتھ پٮ۪ٹھ کٔمِس رُکہِ اوٚش؟ ییٚلہِ تُہۍ امیُک معاملہٕ بوٗزِو، پتہٕ وٕچھِو امام عالی مقام سٕنٛدِس اتھ عیالس سۭتۍ کیٛاہ آو کرنہٕ۔ حضرت رسول کائنات علیہ السلامن ہٕنٛدِس امام عالی مقام سٕنٛدِس اتھ سرِ پاکس ییٚلہِ پکناوان چھِ، یِمو واتنوو یہِ دِمشق کِس بازرس منٛز۔ اگر 1 منٹ لیٹ گژھِ، اتھ دِزیو مےٚ معٲفی، تِکیازِ مجلس چھِ یہِ برابر شام تام۔ اتہِ چھُ نبی کریم علیہ الصلوۃ والسلامن ہٕنٛدِس امام عالی مقامس سرِ مبارک آسان ہیوٚر۔ اعلان گوٚو جوانو، اسہِ ہسا ٲسۍ دشمن آمٕتۍ، تِمے دشمن نی اسہِ قتل کٔرِتھ۔ یہِ چھُ یزیدی فوجن گۄڈے پھٔہلٲومٕژ افواہ۔ دپان تمام کھٔتۍ أڑۍ چھتن، أڑۍ مکانن، أڑۍ بالن، اور یِم چھِ وٕچھان کپٲرۍ یِن یِم باغی دشمن، یِمن وٕچھو أسۍ تماش۔ مگر یُتھُے یِم دِمشق کِس بازرس منٛز وٲتۍ، اتہِ ٲس خاتوٗنا اکھ، أمِس ٲس فضہ ونان رضی اللہ تعالیٰ عنہا۔ دپان، مےٚ ییٚلہِ نظر پیٚیہِ کۭتۍ چھِ، یِمن آسہٕ نرِ بنٛد، یِمن آسہٕ زنٛگہٕ بنٛد۔ ژےٚ کیٛاہ حظ کوٚرُتھ؟ دوٚپُن، بہٕ ؤژھٕس بۄن، مےٚ ووٚن پننٮ۪ن یِمن کنیزن، مےٚ دوٚپمکھ، جلدی جلدی نِیِو، اتہِ چھُنہٕ یِمن خاتوٗنن پوٗژٕ کلس پٮ۪ٹھ کینٛہہ، یِمن تھٲیِو ڈُپٹہٕ پتھ۔ اہن حظ، یِمن خاتوٗنن چھُنہٕ کھٮ۪ن چٮ۪نُک انتظام، یِم چھِ مےٚ باسان فاقے، یِم چھِنہٕ کھڑا دران کینٛہہ، یِمن نِیِو وٕنکیٚنس۔ دوٚپُن، ییٚلہِ مےٚ یہِ سوٗز، اہن حظ، ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، اتہِ کیٛاہ سا گوٚو مےٚ، بیٛاکھ کنیز کھٔژ واپس، تٔمۍ دوٚپنم، یہِ أسۍ چھِ آلِ رسول، أسۍ چھِنہٕ کٲنٛسہِ ہُنٛد کھٮ۪وان ہنٛگ تہٕ منٛگے کینٛہہ، أسۍ تھاوو کٲنٛسہِ ہُنٛد قرض۔ اہن حظ، تیٚلہِ دوٚپُن، گۄڈٕ ؤنِو تٔمِس خاتوٗن، ژٕ یہِ یور، ژٕ کیٛازِ چھکھ اَسہِ معاونت کران؟ اَسہِ نے کربلا پٮ۪ٹھ وٕنیُک تام کٲنٛسہِ کوٚر۔ یہِ کۄس خاتوٗن یۄس کربلہٕ کٮ۪ن قٲدٮ۪ن چھِ خدمت کرنہِ آمٕژ؟ یہِ ونان یہِ فضہ رضی اللہ عنہا، ییٚلہِ بہٕ بۄن ؤژھٕس، زینب رضی اللہ عنہا سۭتۍ گوٚو ملاقات۔ مےٚ ووٚنمس، "وَن سا گوٚبرا، خٲرٕے چھا؟ ژےٚ کیٛازِ کوٚرُتھ کھٮ۪ن چٮ۪نس انکار؟ پتہٕ کیٛاہ آسہِ معاملہٕ، کیٛاہ نہٕ آسہِ؟ تُہۍ کٔرِو گۄڈٕ کھٮ۪ن چٮ۪ن تناول، بیٚیہِ کٔرِو یِمن کلن پٮ۪ٹھ ترٛٲیِو یِم دَجہِ ژادرِ۔" اتنا میرا کہنا تھا، سۄ ؤژھ تورٕ واپس۔ دوٚپُن، "موجی، بہٕ حض کھٮ۪مہٕ ہا، مگر یہِ ہمدردی کتھ پٮ۪ٹھ آیہِ اسہِ سۭتۍ کرنہٕ؟" اورٕ ؤژھ واپس، دوٚپنس، "گوٚبرا، بہٕ تہِ ٲسٕس مدیٖنس منٛز روزان، مدیٖنس منٛز۔" "اہن حض، کتہِ؟" دوٚپُن، "بہٕ ٲسٕس فاطمہ تہٕ زہراہس کنیز نوکرٲنۍ۔" یُتھُے أمۍ بوٗز فاطمہ سُنٛد ناو، وۄنۍ کیٛاہ کرِ حضرت زینب؟ أمِس چھُ گۄڈٕ بوزُن تہِ، نتہٕ ونہِ حض گۄڈے، "موجی، مسلہٕ حض چھُ یِتھ پٲٹھۍ۔" دوٚپنس، "ادٕ وۄنۍ؟" دوٚپُن، "تٔمۍ ییٚلہِ انتقال کوٚر، اَکٕے وصیت چھَنہٕ مےٚ کٔرمٕژ پننہِ زندگی منٛز۔" دوٚپُن، "اگر کُنہِ جایہِ قۭدۍ وٕچھِ ہا، قۭدۍ، تِمن ٲسۍ زِ خدمت کران۔" دوٚپُن، "آز آیہِ مےٚ یہِ مُجرا، یہِ قۭدٮ۪ن ہٕنٛز گۄڈنِکہِ لٹہِ تتھ وصیتس پٮ۪ٹھ عمل۔ اگر تۄہہِ میون خوٗن تہِ لگِوٕ، بہٕ کرہو سُہ تہِ پیشکش۔" دپان، یہِ ؤژھ واپس، دوٚپنس، "موجی، ٹھیٖک ہے، مےٚ ہے بوٗز، وۄنۍ کیٛاہ گژھی ژےٚ اتھ بدلہٕ؟" دوٚپنس، "گوٚبرا، مےٚ چھُے حدیث بوٗزمُت۔" دوٚپنس، "وَن کیٛاہ؟" دوٚپُن، "حضوٗرو فرموو، ترٛٮ۪ن دۄہن چھُنہٕ اللہ تعالیٰ رد کران کینٛہہ۔" "حضرت، کتھ کتھ؟" دوٚپنس، "اکھ گوٚو یتیٖم سُنٛد دُعا، بیٚیہِ گوٚو مٲلِس ماجہِ ہُنٛد عیالس دُعا۔ اہن حض، ترٛیٚیِم؟" دوٚپُن، "بیٚیہِ گوٚو مظلوٗم سُنٛد، ییٚمِس ظُلم آسہِ ہا کوٚرمُت۔ مےٚ باسیو، تۄہہِ چھُو یہِ ظُلم کوٚرمُت، تُہۍ چھِو قۭدۍ، اوے موٗجوٗب کر تہٕ اتھٕ نٮ۪بر۔" دوٚپنس، "موجی، دُعا کیٛاہ کرے؟" دوٚپُن، "ییٚلہِ بہٕ مدیٖنس منٛز درٛایس، تتہِ ٲسۍ لۄکٕٹۍ لۄکٕٹۍ ترٛےٚ بچہِ تٔمِس فاطمہس۔ اکھ اوس امام حسن، بیٚیہِ اوس امام حسین، بیٚیہِ ٲسٕس لۄکٕٹ کوٗر حضرت زینب رضی اللہ عنہا۔" "اہن حض موجی، وۄنۍ کیٛاہ چھُ مےٚ کرُن؟" یوٗتاہ دِل دوٚر کٔرِتھ بوٗزِتھ تہِ دوٚپنس، "کوٗری، اتھ کر تہٕ نٮ۪بر۔ مےٚ بوٗزمُت مظلوٗمن ہُنٛد دُعا چھُ قبوٗل گژھان۔ اکہِ لٹہِ کرٕ ہا بہٕ تِمن ہُنٛد دیٖدار، تیوٗت چھُ مےٚ پھیران۔ بہٕ چھَس دپان، کر نی مےٚ خۄدا مدیٖنہ، بہٕ رٹہٕ ہاکھ تِم نالہٕ مٔتۍ تِم بچہِ۔ مگر گوٚبرا، مےٚ ہا بوٗز پتہٕ، دوٚپُکھ، امام حسنس چھُکھ دیُتمُت زہر، سُہ چھُ آمُت شہیٖد کرنہٕ۔ وۄنۍ چھُم تمنا، کر وٕچھن امام حسین تہٕ بیٚیہِ کر وٕچھن حضرت زینب رضی اللہ عنہا۔" "ہتے موجی، کیٛازِ؟" دوٚپُن، "تِمو چھَسکھ بہٕ پننہِ کھۄنہِ کھۄنہِ رچھان، اوے چھَس ونان تِم کر وٕچھکھ۔" دپان، "زینب اتنا رہا تھا مجھ سے، وۄنۍ گوٚو نہٕ برداشت کینٛہہ۔ ییٚلہِ میانہِ امہِ مُبارک چشمانہِ پاکو منٛز اوٚش گوٚو جٲری، أمۍ ماجہِ ووٚن، دوٚپنس، گوٚبرا، ژٕ کیٛازِ چھکھ ودان؟ اگر ژےٚ مےٚ ووٚنُے دُعا کرُن، ژٕ کیٛازِ ودان؟" دوٚپنس، "موجی، دُعا کرنہٕ برونٛٹھٕے کوٚر اللہ تعالیٰ ہن چون دُعا قبوٗل۔" "اہن حض، کُس دُعا؟" دوٚپنس، "ژےٚ اوسُے حسین وٕچھُن، وہ میرا بھائی نیزے پر ہے، یہ امام حسین ہی ہے۔" اہن حض، پتہٕ دوٚپُن، وۄنۍ ٲسٕے سۄ زینب وٕچھِنۍ، وہ میں ہی ہوں جسے آپ بات کر رہی ہو۔ دپان، یہِ موج ؤژھ، أمۍ رٔٹ یہِ کوٗر نالہٕ مٔتھۍ، اتہِ گوس نہٕ برداشت، یہِ لارے ابن زیادس، أمِس دیُتُن دکہٕ، دکہٕ دِتھ ووٚننس، "نابکارا، ژٕ چھُکھا تِمن دُشمن ونان تہٕ تِمن باغی اسلام ونان؟ یِہنٛدِ گرِ دیٖن وٕچھمُت، یتھ نیزس پٮ۪ٹھ وٕنکٮ۪ن ژےٚ سرِ مُبارک چھُے۔ میں نے اپنی آنکھوں سے رسول اللہ کو اس کو بوسہ کرتے ہوئے دیکھا ہے۔" اتنا کہنا تھا۔ اتنا کہنا تھا، أمِس ییٚلہِ دَکہٕ لوٚگ، دَپان، أمۍ ماجہِ تُل، أمۍ ابن زیادن تُل، أمۍ دیُت أمِس تہِ دَکہٕ۔ وۄنۍ بوٗزِو اَتے، دَپان، زینب رضی اللہ عنہا، یُتھُے أمِس ماجہِ دَکہٕ لوٚگ، یہِ ٲس نہٕ نہ دِمشقٕچ، نہ ٲس یہِ مدیٖنٕچ، یہِ ٲس حبشٕچ خاتوٗن۔ اَتھ یزیدی فوجس منٛز ٲسۍ حبشٕکۍ جوان واریاہ، یِم یزید سٕنٛدۍ کَنۍ ٲسۍ امام حسینس سۭتۍ لڑنہِ آمٕتۍ۔ یِم درٛاے سٲری الگ۔ الگ خٲطرٕ ووٚنُکھ أمِس سارنٕے فوجس، دوٚپیَس، ابن زیاد، سانہِ ماجہِ دَکہٕ دیُن چھُنہٕ، أسۍ مانہوے نہٕ چٲنِس فوجس سۭتۍ روزُن۔ اتنا سننا تھا۔ دَپان، بٔڑۍ بٔڑۍ اوٚش قطرٕ گٔے نٲزِل زینبس۔ اتی پھِر مدینۃ المنورس، یہِ چھو ٲخٕر کتھ۔ اتی ووٚنُن پننِس نانا جانس کُن، حضرت، چانٮ۪ن ییٖژن کورٮ۪ن آو یوٗت تکلیف واتناونہٕ، ایک جوان بھی ہمارے لیے کھڑا نہیں ہوا۔ اسی لیے آج کے جوان کو چاہیے کہ اپنی آنکھوں کو، اس کو پاک و صاف رکھنا ہے۔ آج کے جوان کو چاہیے کہ اس کا دل صاف ہونا چاہیے۔ أزکِس جوانس پزِ حسینی کردار امہِ موٗجوٗب انُن، تِکیازِ گِلہٕ تہٕ شِکوٕ چھُ کوٚرمُت جوانن پٮ۪ٹھ حضرت زینب رضی اللہ عنہا۔ دوٚپُن، اکھ جوان ووٚتھ نہٕ سانہِ کنہِ، اور یہ تو بوڑھی ماں ہے یا رسول اللہ، اس کے لیے حبشہ کے اتنے جوان الگ ہو گئے۔ وٕچھ حض، یہِ چھُ پننِس مٲلۍ پوٚتھرن پانہٕ ؤنۍ کنیکشن۔ اتے آیس آواز، مےٚ ووٚنوٕ، یہِ آسِوٕ ٲخٕر کتھ۔ آواز آیہِ اتے، دوٚپُن، زینب، گابر ما، ان کی عزت تو یہاں ہے، مگر جواب بوزے بہٕ بڑِ، آپ کی عزت دنیا میں بھی ہے اور آخرت میں بھی ہے۔ اوے ونو ژٕ تہِ دپُس افسوس بازار کوفسٕے، سرناز شوٗبیا پٮ۪ٹھ نیزسٕے، یتھ بوس کران اوس مصطفیٰ۔ چشم در کربلا۔ صلی اللہ۔ آل محمد وسلم۔ یا اللہ، یہِ سٲرٕے مجلس کرُن آباد۔ خدایا، یِم دوٗرِ نزدیٖک پٮ۪ٹھ یور آے، از کرتکھ اصلُک ہدایت۔ یا اللہ، اگر یتھ منٛز کاربٲرۍ تجارت وٲلۍ، تِمن کرتہٕ کاربارس بٔڑ برکت۔ یہِ سٲرٕے مجلس کرُن آباد۔ یتھ مجلس انتہٕ وٕنکیٚنٕے شوٗب۔ خدایا، پنُن رضا کرُکھ نصیٖب۔ یِم یتھ مجلس منٛز یِم تہِ وٕنکیٚن تشریف فرما، یا اللہ، یِمن کرتہٕ سارنٕے ییٚمہِ مجلس ہٕنٛدِس رحمتس، برکتس، فضیلتس کرتکھ امیدوار۔ تہٕ یِمو یہِ مجلس سجاونس منٛز، منعقد کرنس منٛز، یِم چھِ لۄکٹی لۄکٹی یوت جوان بِچٲرۍ، یِمو زن پننیو چندو منٛز پونٛسہٕ، باقٕے چیٖز خرچات کٔرمٕتۍ چھِ، أسۍ ہٮ۪کوکھ نہٕ کِہیٖنۍ دِتھ۔